گژھ مےٚ اِنوایِٹ کَرے یہِ کیٛازِ آو نہٕ وٕنیُک تام خبر کوٚت گوٚو ہُتہِ کَرے مےٚ فون وَلہٕ بانٹن گِنٛدو بَچہِ چھُنہٕ نوٚنُے آسان نہ اوسُکھ کَتہِ ژےٚ وٕنیُک تام ہاو کانٛگرِ نار بَران گَرِ ہے نار لوٚگ یَتھ کَلَس نار اوس یَس بَران لاگو ژےٚ کیٛازِ نہٕ گُتۍ بَنٲومٕژ ییٚتٮ۪س بَناو ژےٚ ژےٚ چھے ژےٚ چھی نہ اَتھ چھی نہ بہٕ ہے دۄہے بَناوان چھُس پانے بَنٲے جاے یہِ ژٕ وَن تہٕ مےٚ کَتھ اکھ یاد کوٚرتھو کیٚنٛہہ باقٕے پَران وٕنکٮ۪ن نوٚو کیاہ چھُکھ پَران یہِ چھُکھا أمۍ سٕے سینٹی سۭتۍ وٕنیُک تام کَتھ کَران اَرجیٖت سۭتۍ لاگان اَرجیٖت سِنٛگھ اَرجیٖت سِنٛگھ سُنی ترٛٹھ ژٕ وَنے ایٚکزام چھُے مگر تٔمۍ کٔر أسۍ خراب نوٚو تٔمۍ سینٹیو پانہٕ پَران کَران سۄ چھِ مَسیج کَران ژےٚ چھِ کَران تُہۍ راتَس ہُہ آسان مَسیج کَران مےٚ مےٚ کَمہِ پٮ۪ٹھ تیٚلہِ کَران راتَس مےٚ دوٚپ بہٕ پَرٕ بہٕ چھُس دَپان بہٕ پَرٕ ہا مگر سۄ چھِ آسان راتَس کَران مَسیج وَن وۄنۍ چونٕے قسم وۄنۍ کیاہ کَرو ژٕ لاگ تو لاگ ژٕ ژھُنُن فِلحال اَسہِ لایو گژھِ سَہل کھَن ژٕ گُتۍ کٔژ فُٹ نوٚو کھَن زٕ ژور فُٹ مےٚ باسان آنٛچہِ فُٹ آنٛچَن منٛز کانٛہہ کھَنو نوٚو جانمَرگا یہِ نو قبر کھَنٮ۪کھ پانَس کِژھ تُہۍ کھٔنۍ مےٚ قبر بَس یہِ گوٚو ہُہ یہِ گوٚو اَتھ ہُہ تھاوُن پٮ۪ٹھٕ نوٚو کاج تَمبر چھِ یہِ کیٛاہ تھوٚوُتھ اَتھ منٛز نَے گژھِ یہِ بانٛٹہٕ پھوٚل ژٕ وَن تہٕ مےٚ کَتھ اَکھ وَن یاد کوٚرتھو کیٚنٛہہ ژےٚ چھے ماجہِ ہِنٛز رُے اَتھو کانٛہہ یاد کوٚرُم مےٚ نَے یادٕے اچھا اَسہِ کَتہِ اٮ۪کزام گۄڈنیُک پیپَر نوٚو جانمَرگا ڈیٹ شیٖٹ وٕچھُتھ نوٚو مےٚ کَپٲرۍ وٕچھا ڈیٹ شیٖٹ ژےٚ چھُنہٕ یہِ ژےٚ پیٚیہِ أمِس اَرجیٖت سِنٛگَس ترٛٹھ تہِ راتھ ترٛووُہ مےٚ راتھ ترٛوو مےٚ ڈیٹ شیٖٹ گۄڈنٮ۪تھ چھُنو تۄہہِ ہُتھ کِتابہِ یُس اَسہِ سُہ غلام نبی سَر اوس پَرناوان تٔتھۍ کِتابہِ چھُنو گۄڈٕ مےٚ نَے پَے مےٚ سینڈی ترٛوو مگر یَو ڈیٹ شیٖٹ سُہ اوس کَلاس فورتھُک تو ژھٕنہِ ہا کاجتَمبر سا کَری پاگل سا کَری وٲران مےٚ یاد کوٚر فورتھُک سورُے کاجتَمبر کانہِ زَن چھی کاجتَمبر اَتھ کَلَس وَس تیٚلہِ وَس جلدی تھاو میون چھُ أتی تھاو اَکَے وَلو وَلو وول تھاو وول سا ییٚتٮ۪س تھایو نہ جانوَر گوٚو ہے نہٕ سُہ مول وَنی کینٛہہ سۄ چھی وٕچاپ سُہ کیٛاہ کَرِ سُہ کَتہِ یی یور یِمَن پیٚیو کاجتَمبر تۄہہِ چھُو نہ صُبحن ایٚکزام ڈیموکریسی سٹیٹ لیولس دیر آر تھری ٹایرس آف گورمنٹ سٹیٹ سبجکٹ اینڈ اتھ کیاہ ونان مےٚ روٗد باقٕے یادٕے آسا بہٕ کر مےٚ باسان چھُنہ صلح بہٕ کرٕ أمِس ژھوٚٹ کٔرِس فون بہٕ تھاوَن یوٚتام آوُر بہٕ اَنن بہٕ فٔسٹ پُزِشن مےٚ باسان أمِس لگاو بہٕ فون حظ ہیلو ہیلو ہاں وَنہِ تو کیاہ ہاو تِنے کوٚرُتھ تَتھ فونٕے راتھ پٮ۪ٹھ نوٚو تے مےٚ کٔری ژےٚ تیٖتۍ فون راتَس مگر ژٕ نہ چھِ کِہیٖنۍ ژٕ سینٹی نٔے تو کیاہ مےٚ نے اکھ فون تہِ آو پاگلا ژٕ کیاہ وَنان مےٚ یہِ تُہۍ ژےٚ تھوٚتَس بہٕ پانہٕ ہُشارے راتَس مےٚ دوٚپ بہٕ کرٕ ہا ژےٚ سۭتۍ راتَس کَتھ مگر ژٕ آسکھ پُٹھٕ نٔے تو کیاہ چھُس پُٹھٕ ژٕ ما چھُکھ فٲطر گوٚمُت بہٕ ٲسٕس ژےٚ راتَس پیاران فون کرنَس مےٚ دوٚپ ژٕ کَرکھ فون مےٚ دوٚپُن بہٕ کرے ژےٚ مےٚ پرٛٲرۍ زِ بہٕ کرے ژےٚ راتَس فون ہاے تو اوسُے نہ پیاران بہٕ راتَس ژےٚ ژٕ کیازِ وَنان یہِ پاگل گی تُہۍ مےٚ کٔرِو ژےٚ تیٖتۍ فون ژٕ دِ نظر اَتہِ ژٕ دِ نظر فون کالہِ مےٚ کۭتیاہ فون کٔری ژےٚ ہَتو مےٚ دِژ نہ ژےٚ کوٚرُتھ اکھ نیر بیٚہو مےٚ سۭتۍ نہ ٲسۍ کَتھ کَران اَتے اچھا تُل معٲفی گٔے تُل معٲفی آز کَرے ژےٚ بہٕ راتَس فون بَس تُل تُل ٹھیٖک ہو چھُ تُل تھا میوٗٹ یِتھَے کٔنۍ تھا فون سینڈی اوٗرۍ چھِ دربدار مےٚ چھِ میوٗٹ تھوٚمُت بِہتَن اوٗرۍ دربدار کٔرۍتَن کَتھ بہٕ کَرٕ پانَس یاد یہِ تھاوَن بہٕ پانَس سۭتۍ کَتھ کَرنَس آوُر بہٕ کَرٕ بَچَس وٕچھاو نوٚو یُتھ دٮ۪ماغ کٔمِس آسہِ مےٚ مورَے سینٹی تَلَے کَتھ کَر سینٹی دۄن مِنٹَن کَر تۄہہِ کَتھ مےٚ گوٚو دَم سینٹی تُہۍ سینٹی ژےٚ کیٛاہ گوٚوُے سینٹی بہٕ کَرٕ ہا یاد تیٚلہِ اَمہِ کھۄتہٕ اوٗرۍ چھُکھ دربدار سینٹی کَتھ کَر تۄہہِ سینٹی اوٗرۍ چھُ دربدار کٔرۍتَن کَتھ مےٚ کیٛاہ چھُ أمِس سۭتۍ بہٕ کَرٕ پانَس یاد ماے سَبجَکٹ اِز پُلٹِکَل ساینَس آی وِل پٕلے دَ گیم آف پالٹِکٕس نَرِندر مودی تو ژےٚ چھی آپ سَر آی میٛانہِ دِل بَرا مےٚ نہ مَشَن چٲنی ماے میٛانہِ تُہۍ سینٹی کَتھ کَر تۄہہِ سینٹی دَم گوٚو یے سینٹی ژےٚ کیٛازِ تھوٚوُت میوٗٹ سینٹی ہیلو تُہۍ مگر ژٕ گیٖسٕے چھَکھ سینٹی تۄہہِ کَتھ کَر تۄہہِ اَتَے دامَے گوٚو سینٹی اَتَے اَمہِ کھۄتہٕ کَرٕہا نہ بہٕ تیٚلہِ یاد سینٹی اچھا دول مَکَر کَتھ گوٚو یہِ دَم تِکیٛازِ تھوٚو یہِ میوٗٹھ وَلہٕ ژےٚ ہاے بہٕ وۄنۍ اٮ۪کزام سٮ۪نٹَرَس منٛز مَزٕ او خۄدا ییٚتہِ کیٛاہ کَرٕ بہٕ یاد مےٚ نہ چھُنہٕ سَمجھی یِوان بہٕ نَے وُہٕرۍ ؤرۍ یَس سکوٗلٕے گوٚوُس تہٕ آز کیٛاہ کَرٕ بہٕ وۄنۍ لاسٹٕکۍ دۄہ یاد کیٛاہ کوٚرُس یاد ہو جانمَر گژھا آوکھا اور ژےٚ کوٚرُتھ نہ یاد تو کِہیٖنۍ نہ بٔے مٲلۍ روٚٹُس بہٕ آوُس نہٕ ییٚلہِ بہٕ چٲنۍ مٲلۍ اوٚنُس نہ گَرٕ تو تٔمی مےٚ مٲلِس اَتھ تیٖژ چوب پیٛانٲے تٔمِس تہِ ووٚننَس نہ کوٚر تو اَتے سَمجھی یِوان بہٕ کیٛاہ کَرٕ یاد ژٕ دِ نظر تو سینٹی تو ماس وٕچھان اُکُن ژےٚ کیٛاہ چھُے سینٹی سۭتۍ
سر مےٚ لیکھیٛاو سر یہِ چھُ میون پیپر نہ کیٛاہ سر یہِ پانس سر